اکثر چھُ وٕچھ یِوان، سِکھ چھِنہٕ سِگریٹ چٮ۪وان کِہیٖنۍ۔ سِکھ مثالے، وٕنۍ زَن دَپہِ کانٛہہ، ہے سِکھ، تۄہہِ نہٕ ییٚتٮ۪ن یہِ دَپہِ، ہے، تَلہٕ سا تۄہہِ مُسلمانَن کیٛاہ گوٚو، تُہۍ کیٛازِ چھِو سِگریٹ چٮ۪وان؟ تٔمِس دٔپِو تٔمِس، ہے یارٕ، ژٕ کُس چھُکھ، ژٕ چھُکھ نہٕ سون کٕہٕنۍ۔ نہ، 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 تٔمۍ ؤنۍ کَتھ رٕژ۔ یہِ کَتھ تٔمۍ ؤنۍ، اگر یہِ میٲنِس قرآنِ کریٖمَس، اللہ تعالیٰ سٕنٛدِس قرآنِ کریٖمَس تہٕ نبی رحمت سٕنٛدِس فرمانَس تابع چھِ، یہِ کٔرِو قبوٗل۔ گۄڈٕنِچ کَتھ چھِ مُسلمانو، سبحان اللہ العظیم، یعنی یُس اَمہِ اندازُک وٕنکیٚنَس تہِ واریاہَن دُنیہِکٮ۪ن اِنسانَن کِبر چھُ، دَپان، نَتہٕ حض فلٲنی فقیٖر لٔڑکہٕ، غریٖب لٔڑکہٕ زانہون، فلٲنی جایہِ دارالعلومس کوٚرُن حفظ۔ سُہ حض اوس، ییٚلہِ نہٕ رچھنَسٕے اوسُس کٕہٕنۍ، پَتہٕ چھُ فلٲنۍ جایہِ گوٚمُت تھوٚد۔ آز چھُ وۄنۍ تۄہہِ مولوی لوگمُت، سُہ چھُ آز دیٖنٕچ کَتھ وَنان۔ اَڑٮ۪ن چھُ باسان، یہِ گوٚژھ آسُن گیزٹِڈ پٕلس گیزٹِڈ پٕلس گیزٹِڈ سُنٛد نیٚچوٗ، أمۍ سٕنٛز کَتھ مانہو۔ مُسلمانو، یِہوٚے ترٛٹھ پیٚیہِ کٕمَن؟ مکہ کٮ۪ن قریشن، تِمو یِمو انکار کوٚر سید المرسلین علیہ الصلوۃ والسلام سٕنٛدِس سردٲری اَمہِ موٗجوٗب، یعنی نبوتس اَمہِ موٗجوٗب، دوٚپُکھ، ہے، یہِ اوس فقیٖرانہٕ، نعوذ باللہ، مطلب فقیٖرانہٕ ظٲہری طور زندگی بسر أمۍ کٔرمٕژ، أمۍ چھَنہٕ سۄ عٲش عشرتٕچ زندگی بسر کٔرمٕژ کِہیٖنۍ۔ یتیٖم مٲلۍ لحاظ تہِ، موج تہِ نہٕ کِہیٖنۍ، اور ہر لحاظ اوس کٲشِر پٲٹھۍ، یَتھ أسۍ پننہِ کَتھن اندر وَنان پَرِ ژھیوٚن، نعوذ باللہ، حالانکہ وننس منٛز چھِ یہِ بے ادبی، مگر کٲشِر کَتھ چھِ سمجھن خٲطرٕ کہِ یہِ حض چھُ ہر لحاظ غمن ہُنٛد مجسم اوس میون تہٕ تُہُنٛد سردار حضرت سید المرسلین صلی اللہ علیہ وسلم۔ اللہ تعالیٰ تھٲیِن تۄہہِ، تُہنٛدٮ۪ن اولادن، اَسہِ سارنٕے ہٕنٛدٮ۪ن اولادن دُنیہٕچ تہِ تہٕ آخرت چہِ عافیتس پٮ۪ٹھ تہِ۔ سبحان اللہ، یہِ چھِ فطرت ایمان والو۔ وٕچھِو، ٹسنہٕ کیٛاہ چھِ کران یتیٖمن۔ بعض اوقات چھُ سانہِ سوسایٹی منٛز تہِ کانٛہہ یتیٖم آسان۔ تُہۍ وٕچھِو، لۄکٕٹۍ بچہِ، یِم 3 وُہٕرۍ، 4 وُہٕرۍ، 5 وُہٕرۍ سانہِ سوسایٹی اندر چھِ بسان۔ تُہۍ دِیِو پننٮ۪ن بچن کُن نظر۔ شامنس شۄنٛگنہٕ برونٛٹھ تہِ گژھِ سُہ مُطالبہٕ کران، مےٚ اَن سا فلٲنۍ چیٖز، مےٚ اَن سا لالی پاپ، مےٚ اَن سا this and that, کیٛاہ تام چاکلیٹ۔ اللہ تعالیٰ تھٲینَکھ مُطالبہٕ کرن جٲیِز پٲٹھۍ، کیٛازِ اکھ اُمید چھکھ مٲلۍ سٕنٛز، ماجہِ ہٕنٛز، پنٕنۍ سٕنٛز۔ اور صُبحن وُنہِ چھُ آسان نِندرِ وۄتھنے، گۄڈٕ دِ مےٚ ہُہ، ادٕ وۄتھے بہٕ نِندرِ، گۄڈٕ دِ مےٚ کیٛاہ تام۔ مُسلمانو، تصور کٔرِو، یتیٖم بچہِ 6 وُہُر، 7 وُہُر، 8 وُہُر، کٔمِس کُن آسہِ أچھ اُمید گڑان منٛگنٕچ؟ خیال تھٲیِو تِہُنٛد۔ اور یی اوس کُفارِ مکہ دَپان، ہے، ییٚمۍ ہسا چھِ لۄکچار پٮ۪ٹھ تفصیٖل زندگی تُجمٕژ، یہِ چھا وٕنکیٚس اَسہِ نبی لاگان؟ ایمان والو، نبی میون صلی اللہ علیہ وسلم چھُ تفصیٖل بے شک تُجمٕژ لۄکچار پٮ۪ٹھ، مگر تٔمِس اوس رۄبہٕ سٕنٛدِ طرفہٕ تَتھ اندر اکھ سبق اکھ، اکھ تعلیٖم اکھ کہِ یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ نہ حض چھُے نعوذ باللہ، مطلب عیاش مراد چھُ عٲش پسند انسان بنُن، کیٛازِ چٲنۍ اُمت حض آسہِ پگاہ فقیٖر کانٛہہ، غریٖب کانٛہہ، یہِ نہ حض سُہ پگاہ دَپہِ ہے، میٲنۍ نبیَن چھِ عٲشی عٲش کٔرمٕتۍ، کرِ ہا نا نماز وقتس پٮ۪ٹھ ادا، روزِ ہا نا روزدر، کرِ ہا نا ہُہ کٲم تہٕ کرِ ہا نا یہِ کٲم۔ ییٚلہِ حض سُہ وٕچھِ، میون نبی علیہ الصلوۃ والسلام اوس افقر الناس فی مکہ و فی المدینہ، مکس اندر تہِ، مدینس اندر تہِ، ییٚمہِ ساتہٕ پونٛسہٕ تہِ کہِ لحاظ وٕچھاو، دُنیٲوی اقتصٲدی لحاظ وٕچھاو، میون تہٕ تُہُنٛد سردار اوس ساروی کھۄتہٕ تَمہِ لحاظہٕ یِوان ماننہٕ کہِ یِم حض چھِ، مطلب، غُربتانہٕ زندگی بسر کران نبی علیہ الصلوۃ والسلام۔ یا رسول اللہ صلی اللہ علیہ وسلم، پگاہ نہ حض گوٚژھ کانٛہہ اُمتی پام دیُن کہِ میون نبی اوس عٲش کران، بہٕ اُمتی چھُس فقیٖر، بہٕ اُمتی چھُس تٔمۍ سٕنٛدِ کھۄتہٕ غریٖب۔ وننُک مُراد چھُ مُسلمانو، نبی علیہ الصلوۃ والسلامس مُتعلق آو اَمہِ قٕسمٕچ کتھ کرنہِ، مگر اللہ تعالیٰ ہن کٔر رسول کریم صلی اللہ تعالیٰ علیہ وسلمس ہر لحاظ دفاع، ہر لحاظ خٲر۔